السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نحمده ونصلي على رسوله الكريم۔ أما بعد، فأعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ قال الله تعالى: وما أرسلناك إلا رحمة للعالمين۔ اللہ تعالیٰ فرماتا ہے، اور ہم نے تمہیں اے محمد صلی اللہ علیہ وسلم نہ بھیجا مگر رحمت سارے جہاں کے لیے۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي۔ آج میں آپ سب کے سامنے سیرت النبی بیان کروں گا۔ رسول اللہ صلی اللہ علیہ وسلم 9 ربیع الاول یعنی 20 اپریل 571 عیسوی پیر کے دن مکہ شریف میں پیدا ہوئے۔ رسول اللہ صلی اللہ علیہ وسلم کا نام محمد صلی اللہ علیہ وسلم ہے اور دوسرا نام احمد بھی ہے۔ رسول اللہ صلی اللہ علیہ وسلم کے والد کا نام عبداللہ بن عبد المطلب اور والدہ کا نام آمنہ بنت وہب ہے۔ رسول اللہ صلی اللہ علیہ وسلم کے والد کا انتقال اس وقت ہوا جب آپ صلی اللہ علیہ وسلم اپنے والدہ کے پیٹ میں تھے۔ رسول اللہ صلی اللہ علیہ وسلم کے دادا کا نام عبد المطلب ہے۔ رسول اللہ صلی اللہ علیہ وسلم کے وہ چاچا جنہوں نے آپ صلی اللہ علیہ وسلم کی کفالت کی، ان کا نام ابو طالب ہے۔ رسول اللہ صلی اللہ علیہ وسلم کا نام آپ صلی اللہ علیہ وسلم کے دادا عبد المطلب نے محمد صلی اللہ علیہ وسلم رکھا تھا۔ رسول اللہ صلی اللہ علیہ وسلم کی والدہ کے انتقال کے وقت آپ صلی اللہ علیہ وسلم کی عمر 6 سال تھی۔ باقی والسلام، شکریہ۔